جلد، کوئکلی۔ تَلہٕ سا جلد مۄکلٲوتو یہِ کار۔ ژھۄپہٕ کٔرِتھ، سائلنٹلی۔ ژھۄپہٕ کٔرِتھ گژھِ پنٕنۍ کٲم کرٕنۍ۔ تِکیازِ، because. أمۍ لٲج کانٛگٕر تہٕ ژٕنہِ ژھانٛڈٕنۍ تِکیازِ آز اوس شیٖن پٮ۪وان۔ تیٚلہِ، دین۔ ییٚلہِ ژٕ سون ترکھ، تیٚلہِ بناوو أسۍ مۄنجہِ گاڈٕ۔ دوٗر، اوے۔ یہِ چھُ سانہِ کھۄتہٕ دوٗر روزان۔ نزدیٖک، نیَر۔ یہِ چھُ نزدیٖکٕے روزان۔ بے شک، آف کورس۔ بے شک یِمہٕ بہٕ آز سُلی۔ نٮ۪بر، آؤٹ سائیڈ۔ أمۍ کیٛاہ سا لوگ اندر نٮ۪بر کرُن۔ ضروٗر، سرٹنلی۔ ضروٗر آسہِ أمِس کینٛہہ زیادٕ پتہ۔ پگاہ، ٹمارو۔ پگاہ میلہِ مےٚ پینشن گۄڈٕنِچ لٹہِ۔ جلد، کوئکلی۔ تَلہٕ سا جلد مۄکلٲوتو یہِ کار۔ ژھۄپہٕ کٔرِتھ، سائلنٹلی۔ ژھۄپہٕ کٔرِتھ گژھِ پنٕنۍ کٲم کرٕنۍ۔ تِکیازِ، because. أمۍ لٲج کانٛگٕر تہٕ ژٕنہِ ژھانٛڈٕنۍ تِکیازِ آز اوس شیٖن پٮ۪وان۔ تیٚلہِ، دین۔ ییٚلہِ ژٕ سون ترکھ، تیٚلہِ بناوو أسۍ مۄنجہِ گاڈٕ۔ دوٗر، اوے۔ یہِ چھُ سانہِ کھۄتہٕ دوٗر روزان۔ نزدیٖک، نیَر۔ یہِ چھُ نزدیٖکٕے روزان۔ بے شک، آف کورس۔ بے شک یِمہٕ بہٕ آز سُلی۔ نٮ۪بر، آؤٹ سائیڈ۔ أمۍ کیٛاہ سا لوگ اندر نٮ۪بر کرُن۔ ضروٗر، سرٹنلی۔ ضروٗر آسہِ أمِس کینٛہہ زیادٕ پتہ۔ پگاہ، ٹمارو۔ پگاہ میلہِ مےٚ پینشن گۄڈٕنِچ لٹہِ۔